السلام علیکم ورحمتہ اللہ شو پنس موبائل اس پیٹ کِتھ کن ہیکو اس پنو راشن کارڈ بڑ ایزلی سان سرچ کرے تات خطر گس کروم براوزر ات لکھو اس ویب سائٹ پیٹ نو آر سی ایم ایس پت اس کرو اس کلک آر سی ایم ایس پیٹن تم پت شیس کرن یت راشن کارڈ اس پیٹن کلک تم پت شیس کرن راشن کارڈ سرچ وِد آدھار آئی ڈی پیٹن اَمہِ پَتہٕ حظ کَرو أسۍ اٮ۪نٹَر کیپشا اٮ۪نٹَر کَرنہٕ پَتَن کَرو أسۍ ویرِفاے تَمہِ پَتہٕ حظ کَرو أسۍ ییٚتٮ۪تھ آدھار نمبر اٮ۪نٹَر تَمہِ پَتہٕ حظ کَرو أسۍ رِپوٹ نیمَس پٮ۪ٹھ کِلِک تَمہِ پَتہٕ کَرو أسۍ وِو رِپوٹ اَسہِ کوٚر اٮ۪نٹَر آدھار نمبر تَمہِ پَتہٕ حظ کَرو أسۍ سٔرٕچ اینڈ آدھار نمبرَس پٮ۪ٹھ سٔرٕچ اینڈ آدھار نمبر اِن آل راشن کارڈٕس آف دِس سٹیٹ یہِ کھوٚت اَسہِ اورَے یہِ گوٚو ییٚتٮ۪تھ کَرو أسۍ کِلِک فیو رِپوٹَس پٮ۪ٹھ تَمہِ پَتہٕ حظ یی اَسہِ نِش رِپوٹ ایج کۭژاہ چھےٚ کۭتیاہ مٮ۪مبٲرٕز چھِ اَتھ پٮ۪ٹھ اٮ۪ڈ کٔرِتھ اِوٕن دۄہ أسۍ ہٮ۪کو پنٛنِسٕے موبایلَس پٮ۪ٹھ اٮ۪ڈ تہِ کٔرِتھ مٮ۪مبَر تہٕ ڈِلیٖٹ تہِ کٔرِتھ مٮ۪مبَر یِتھَے کٔنۍ چھِ تَتھ خٲطرٕ تہِ پرٛاسٮ۪س چلو باقٕے وَسلام